تمامن لُکن اپیٖل کران، کٔشیٖرِ کیٛاہ بہٕ چھَسکھ وَنان، راہہِ خۄداے، بہٕ چھَس بے سہارٕ، مےٚ چھُنہٕ اَمہِ ورٲے اوس مےٚ تھوٚمُت أمِس کورِ بِچارِ پیوٗنٛت رَژھ أنِتھ مےٚ۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو سرینگر میں پیش آیا ہے ایک ماں کے ساتھ۔ دوستو، ایک چور نے ان کے گھر میں یہ کیا کیا ہے، اس کی وجہ سے وہ رو رو کے ہم سے یہی گزارش کرتی ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے یہ سر و سامان جو ہے یہ ہمیں واپس مل سکے۔ چلو دوستو، آپ اس ویڈیو میں دیکھ سکتے ہو آخر وہ کیوں رو رہا ہے، کس وجہ سے رو رہا ہے، آخر ان لوگوں کے ساتھ ایسا کیا ہوا ہے جس کی وجہ سے ابھی وہ رو رہے ہیں۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی چینل پر نئے ہو تو چینل کو سبسکرائب ضرور کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ 1:30 بجے دستگیٖر صٲبٕنۍ نٮ۪ماز پرنہِ، نِچ ٲس مےٚ ییٚتی، کیٛاہ چھِ اَتھ وَنان، تٔمۍ ووٚن، سۄ ٲس ژامٕژ آب شیرنہِ۔ اوٚڑُے گٲنٛٹہٕ گوٚو مےٚ، مےٚ کوٚر نِچہِ فون، دوٚپُن، "اے ہیٚرِ چھُ سورُے تھوٚومُت ژوٗرَن فان کٔرِتھ۔" یہِ چھےٚ، ہیٚرِ چھُ ووٚتھمُت، أمۍ چھُ ووٚنمُت، "کُس چھُ، کُس چھُ؟" یہِ چھےٚ ؤژھمٕژ ہیٚرِ، أمۍ چھِ کٔرمٕژ کٲم، أمۍ چھُ أمِس ووٚنمُت، "ژٕ کُس چھُکھ، ژٕ کُس چھُکھ؟" أمۍ چھُ أمِس دَکہٕ دیُتمُت، أمۍ چھِ یہِ ٹھٲسمٕژ لَبہِ۔ بہٕ چھَس گورمٮ۪نٛٹَس اپیٖل کَران، بہٕ چھَس تمامَن لُکَن اپیٖل کَران، کٔشیٖرِ کیٛاہ بہٕ چھَسکھ وَنان، راہہِ خۄداے، بہٕ چھَس بے سہارٕ، مےٚ چھُنہٕ اَمہِ ورٲے اوس مےٚ تھوٚمُت أمِس کورِ بِچارِ پیوٗنٛت رَژھ أنِتھ، مےٚ چھِ نیٚچوٗ تہٕ کوٗر، مےٚ اوس یِمَن تھوٚمُت یہِ رَژھ پیوٗنٛت أنِتھ۔ آز آیہِ کامہِ پٮ۪ٹھَے، مےٚ اوس تھوٚمُت یِمَن، مےٚ دوٚپ، بہٕ تہِ کَرٕ یِمَن۔ آز چھِنہ وَنان کورِ گوٚبُر گژھِ بالغ، یِمَن گژھِ کَرُن نِکاح۔ بہٕ ٲسٕس وَنان، بہٕ کَرٕ یِمَن نِکاح۔ بہٕ چھَس کَران تمامَن اپیٖل، یہِ کٔرِو شِیر۔ تمام سَرَن چھَس بہٕ اپیٖل کَران، اگر یہِ میون حق ووت، یہِ گژھِ مےٚ واتُن گَرٕ۔ کٔمِس سۄنٛدرَس نِش اوسوٕ تۄہہِ اوٚنمُت؟ اورٕ اوس مےٚ اوٚنمُت قٲضی، چھُنہ قاضی سۄنُر، چھُنہ لال چوکہٕ، تٔمۍ سٕے نِش اوس مےٚ یہِ اوٚنمُت۔ اوترَے ٲس مےٚ أمِس 25,000 وٲج۔ مےٚ دوٚپ، بہٕ کَرٕ، مےٚ اوس ہر کینٛہہ، مےٚ اوس ہر کینٛہہ، مےٚ اوس واریاہ اَتھ منٛز۔ مےٚ ٲسۍ واجہِ 10-15، مےٚ ٲسۍ دوٗر، مےٚ اوس سیٹ اوسُم، برٛوچ اوسُم، یہِ کیٛاہ چھِ اَتھ وَنان، کٔرۍ ٲسِم، بٔنٛگرِ آسَم، واریاہ اوس، رۄپیَس 10-12 لَچھَن اوسُم۔ بیٚیہِ ٲسِم بَچہٕ چھُم کَران موبایلَن سۭتۍ، تٔمِس ٲسِم ہیٚرِ واڈروبَس منٛز موبایل ٲٹھ چھَم نِمٕتۍ، بیٚیہِ چھَم نِمٕتۍ پونٛسہٕ تہِ 57,000 نَقٕد تہِ۔ بہٕ چھَس گورمٮ۪نٛٹَس اپیٖل کَران، مےٚ دِنہِ، اگرے میون حق آسہِ، یہِ وٲتِن مےٚ پَنٕنۍ۔ مےٚ چھِ مٲنٛزِ مارٮ۪ن اَتھٕ دٲرِتھ۔ بہٕ چھَس سارنٕے اپیٖل کَران، یہِ کٔرِو شِیر۔ یہِ حظ چھِ اَسہِ واریاہ، واریاہ غریٖب۔ أمِس چھِ بیمہٕ اَڑٕ واریاہ۔ یِمو وۄنۍ سۄمبرٲومٕتۍ پیٖنٛتہِ، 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 پیٖنٛتہِ پونٛسو سۭتۍ یِم چیٖز۔ یہِ چھَنہٕ پَیی یہِ کۭژاہ نٮ۪مازِ ٹایمَس۔ أسۍ چھِ کَران اپیٖل، أسۍ چھِ کَران اپیٖل۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں۔ تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔